رسول اکرم صلی اللہ علیہ وسلم ٲسۍ فرماوان، فرمایس، "لقیت ابراہیم لیلۃ اسری بی۔" فرمووُکھ، ییٚلہِ معراج کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ معراج کوٚر رسول اکرم صلی اللہ علیہ وسلم، معراجس اندرٕے گوٚو ملاقات حضرت ابراہیم علیہ الصلوۃ والسلام سۭتۍ۔ یعنی رسول اکرم صلی اللہ علیہ وسلم کوٚر معراجس اندرٕے ملاقات حضرت ابراہیم علیہ الصلوۃ والسلام سۭتۍ۔ ابراہیم علیہ الصلوۃ والسلامن ووٚن محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُس، اے محمد صلی اللہ علیہ وسلم، پننِس اُمتس ؤنۍ زِ میانہِ طرفہٕ سلام۔ أسۍ کۭتیاہ خوش قسمت چھِ۔ اَسہِ چھُ ابراہیم علیہ الصلوۃ والسلام سلام سوزان۔ ابراہیم علیہ الصلوۃ والسلام چھُ رسول اکرم صلی اللہ علیہ وسلم ونان، اے محمد صلی اللہ علیہ وسلم، پننِس اُمتس ؤنۍ زِ میانہِ طرفہٕ سلام، مگر پننِس اُمتس ؤنۍ زِ یُس یہِ جنت چھُ، جنتس اندر یۄس یہِ میٚژ آسہِ، اتھ آسہِ الگٕے مُشک رب العالمینن تھٲومٕژ۔ اور جنتس اندر یُس آب چھُ، اتھ آسہِ الگٕے مزٕ تھوٚومُت پروردگارن۔ مگر رٲگِستان اکھ چھُ، مٲدان اکھ چھُ، اتھ مٲدانس اندر نہ چھُ اتھ منٛز کُلا گژھان کُنہِ جایہِ نظرِ، نہ چھُ اتھ منٛز بیٚیہِ کانٛہہ چیٖز گژھان نظرِ۔ یہِ چھُ ابراہیم علیہ الصلوۃ والسلام محمد رسول اللہ صلی اللہ علیہ وسلمس فرماوان، اے محمد صلی اللہ علیہ وسلم، پننِس اُمتس ؤنۍ زِ اکھ رٲگِستانہ چھُ، اکھ ڈیزرٹہ چھُ، اتھ رٲگِستانس اندر چھُے نہٕ کُنہِ جایہِ کُل گژھان نظرِ۔ اگر تۄہہِ منٛز کانٛہہ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر، اگر تۄہہِ منٛز کانٛہہ یِم الفاظ پننہِ زبٲنہِ پرِ، اکھ جنتس اندر چھُس کُل بناوان حضرت اللہ جل شانہ جل ذکرہ۔ اگر اکھ انسان پرِ سبحان اللہ، اگر اکھ انسان پرِ والحمد للہ، اگر اکھ انسان پرِ ولا الہ الا اللہ واللہ اکبر، اگر اکھ انسان یِم الفاظ پرِ، فرمووُکھ جنتس اندر چھُ أمۍ سٕنٛدِ خٲطرٕ کُل یِوان بناونہٕ۔ محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ فرمان بیٚیِس حدیث مبارکس اندر، فرمووُکھ، سبحان اللہ العظیم وبحمدہ غرست لہ بہا نخلۃ فی الجنہ۔ فرمووُکھ، اگر اکھ انسان اکہِ لٹہِ پرِ سبحان اللہ العظیم وبحمدہ، یا سبحان اللہ پرِ، یا الحمدللہ پرِ، یا اللہ اکبر پرِ، فرمووُکھ، اگر اکھ انسان یِم کلمات پننہِ زبٲنۍ آسہِ پران، جنتس اندر چھُ أمۍ سٕنٛدِ خٲطرٕ اکھ کھٔزٕر کُل یِوان تیار کرنہٕ۔ اکھ کھٔزٕر کُل چھُ أمۍ سٕنٛدِ خٲطرٕ یِوان بناونہٕ جنتس اندر۔ محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ فرماوان۔ اوے پزِ مسلمانس پرٛٮ۪تھ ساتہٕ نمازِ پتہٕ یوت، نمازِ پتہٕ چھُ ضروٗر اذکار کرُن، نمازِ پتہٕ چھُ ضروٗر ذکر کرٕنۍ۔ محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ فرماوان، فرماوان ٲسۍ، ییٚلہِ تُہۍ نماز اختتام کٔرِو، نماز ییٚلہِ تُہۍ پٔرِو، نماز پتہٕ یہِ تُہۍ منٛگِو، تہِ چھُ انفرٲدی طور تۄہہِ منٛگُن، پانس پانس یہِ تُہۍ منٛگِو، مگر اذکار ذکر چھُ ضروٗر نمازِ پتہٕ کرٕنۍ۔ نمازِ پتہٕ یوت چھُنہٕ ضروٗری، باقین کامٮ۪ن منٛز تہِ ہٮ۪کو أسۍ یہِ ذکر کٔرِتھ۔ اگر اکھ انسان کانٛہہ کٲم آسہِ کران، یہِ چھا باغس اندر چھا، یا چھا آفسس اندر، یا سکوٗلس اندر، یا بیٚیہِ کُنہِ جایہِ آسہِ دُنیہکِس کوٗنس اندر، فرمووُکھ، امہِ ساتہٕ تہِ ہیٚکہِ مسلمان ذکر کٔرِتھ۔ امہِ ساتہٕ تہِ چھُ أمِس اتھ اجر دِوان ذاتِ پاکہِ حضرت اللہ جل شانہ و جل ذکرہ۔